بعد تۄہہِ آسہِ آز تہِ وٕچھمُت اردوُک لیکچر تہِ روٚٹوٕ تۄہہِ میتھمیٹِکس تہِ روٚٹوٕ سوشَل ساینس تہِ روٚٹوٕ لیکِن آز زوٗن مےٚ مُنٲسِب کہِ أسۍ کَرو کٲشرِس منٛز تہِ اَکھ لیکچر یہِ چھُ مضموٗن گوٚو کٲشُر عنوان گوٚو شیخ العالم کلاس چھُ پوٗنٛژِم جماعت تُہۍ کھُلٲیِو صفحہ نمبر 17 شیخ العالم صٲبُن اصلی ناو چھُ نوٗر الدیٖن تاخیار کِنۍ ٲسِکھ وَنان نُدٕ یِم زایہِ قٲیمہٕ گامَس منٛز یِہنٛدِ زینُک ؤری چھِ 718 عیٖسوی مٲلِس اوسُکھ ناو سالار الدیٖن تہٕ ماجہِ اوسُکھ ناو صدر یعنی ییٚتنَس وٕچھو تُہۍ کہِ شیخ العالم کر زایہِ یِہُنٛد اصلی ڈیٹ کیاہ چھِ ایتھینٹِک یُس چھِ یَتھ پٮ۪ٹھ سارنٕے اتفاق چھِ سُہ چھُ 718 عیٖسوی تہٕ یِم کَتہِ زایہِ یِم زایہِ قٲیمہٕ گامَس منٛز أزۍ ماجہِ اوس ناو صدر مٲج تہٕ مٲلِس اوسُکھ ناو سالار دیٖن اَمہِ پَتہٕ پَکو أسۍ برونٛہہ کُن حضرت شیخ العالمَس لۄکچار پٮ۪ٹھ کُنہِ خۄدا سٕنٛز عبادت کَرنُک شوق تھاوو واریاہَن ؤرۍیَن روٗدۍ تِم قٲیمہٕ گامَس منٛز خۄدا تعالیٰ سٕنٛز عبادتَس منٛز مشغوٗل گۄپَن منٛز نیٖرِتھ پھیٖر تِم سٲرسٕے کٔشیٖر تہٕ دِتُکھ پَزرُک مِل ژار تہٕ سَمژار سَر یعنی دَپان شیخ العالمَن ہسا چھِ گُزرٲومٕتۍ 10 ؤری گۄپھَن تہٕ گارَن منٛز تَتہِ نیٖرِتھ ہسا پھیٖر تِم کٔشیٖر تہٕ دِتُکھ لوٗکَن پَزرُک مِل ژارُک تہٕ سَمژارُک سبق تہٕ اَتھ منٛز چھِ اَسہِ یہِ کَتھ تھاوٕنۍ ضروٗری یاد دَپان شیخ العالم یِمن وَتَن تہِ ٲسۍ گژھان تِم ٲسۍ تَتہِ لاگان کُلۍ تِہنٛدِ وَننُک کیٛاہ مطلب چھُ تِم ٲسۍ کُلۍ تَوَے لاگان کہِ اَتھ ہسا اَپٲرۍ یُس تہِ پَکہِ اَکھ حِصہٕ اَمیُک مٮ۪وٕ بیٚیہِ کَرِ سُہ اَتھ منٛز شُہُل یعنی اَتھ تَل بیٚیہِ شیٚجارَس ییٚتہِ زَن تۄہہِ چھُ پَتہ چھِ ساینَس چھِ آز وَنان ساینَسَن دیُت پولوٗشَنُک کَنسیپٹ آز یعنی اولوٗدگی ہُنٛد کَنسیپٹ دیُت ساینَسَن آز مگر شیخ العالمن دیُتُے 650 ؤری برونٛٹھ ییٚلہِ کہِ زَن تِمو ووٚن اَن پوش تیٚلہِ ییٚلہِ وَن پوش تہٕ اَمیُک مطلب چھُ نیران یہِ کہِ آز برونٛٹھ چھِ 650 ؤری یُس تِمو کَتھ ؤنۍ سُہ چھُ آز نیران اَسہِ پوٚز یعنی آز چھِ أسۍ وَنان ہے جنٛگل مہ ژٔٹِو کیٚنٛہہ اَمہِ سۭتۍ ہسا گژھِ نۄقصان اَسہِ آبہٕ ہواہَس پٮ۪ٹھ پیٚیہِ اَثر یا سون زٔمیٖن ہسا گژھِ اَمہِ سۭتۍ خراب سٲلاب ہسا گژھِ زیادٕ اَسہِ نہ سا واتہِ نہٕ صاف آبہٕ ہوا کیٚنٛہہ لیکِن اَمیُک کَنسیپٹ چھِ ساینَس آز وَنان اَسہِ لیکِن شیخ العالمن دیُت یِمو کَنسیپٹ آز برونٛٹھ 650 ؤری یِمن کیاہ سا شیخ العالم سٕنٛز زِیارت چھِ تۄہہِ پَتہ سُہ کَتہِ چھِ شیخ العالم سٕنٛز زِیارت چھِ ژارِ شریٖف ژارِ شریٖف چھِ أمۍ سٕنٛدِس اَتہِ مشہوٗر وٕنکیٚنَس دَپان شیخ العالم سپدے رحمتِ حقہٕ 1438 عیٖسوی منٛز گٔے تِم یِم عالمہٕ تہٕ یِہنٛدِس اَتھ ژارِ شریٖف منٛز چھُ دَفن کَر گٔے یِم عالمہٕ 1438 عیٖسوی منٛز اِہنٛدٮ۪ن یِم کلام چھِ تِمن چھِ أسۍ وَنان شُکۍ یعنی شُکۍ چھِ تۄہہِ پَتہ شُکۍ کیاہ گوٚو ییٚلہِ شیخُن یعنی أسۍ چھِ کران کٲم ییٚلہِ اَسہِ کُنہِ چیٖزَس چھِ لگان گنٛڈ أسۍ چھِ دَپان اَتھ ہسا لوٚگ گنٛڈ پَتہٕ چھُ سُہ گنٛڈ کھولُن گژھان مُشکِل یِتھٕے کٔنۍ چھِ وَنان شیخ العالم سٕنٛدِ کلام چھِ وَنان شُکۍ یعنی شُکۍ مطلب گوٚو اَگر أسۍ شیخ العالم سٕنٛدٮ۪ن کلامن تشریح کرنہِ بیٚہمو یہِ میٖل تہِ گژھِ ختم قلم تہِ گژھِ ختم کاغذ تہِ گژھِ ختم لیکِن أسۍ ہٮ۪کو نہٕ تٔمۍ سٕنٛدٮ۪ن شعرن اصل پٲٹھۍ تشریح کٔرِتھ کِہینۍ تہٕ اَمیُک مطلب گوٚو یہِ زِ شیخ العالم یُس ہستی ٲس یِمو پَزرُک مِل ژارُک تہٕ سَمژارُک سبق اَسہِ دیُت یعنی 10 ؤرۍین چھِ یِم روٗدمٕتۍ گۄپھن منٛز نیٖرِتھ ییٚلہِ پَتہٕ یِم درٛاے اورٕ یِم پھیٖر کٔشیٖر أنٛدٮ۪ن لوٗکن دِتُکھ پَتہٕ یِمو اِسلامُک سبق ییٚلہِ کہِ زَن آز چھِ اَسہِ وَنان
ساینس چھِ اسہِ آز ونان ایز یو سو سو شیل یو ریپ، یعنی جو آپ بو گے وہی کاٹو گے. لیکن شیخ العالمن کر ووٚن آز برونٛہہ 714 ؤری، یُس کرِ گونگل سُے کرِ گراو، یُس کرِ گونگل سُے کرِ گراو. یعنی 714 ؤری یُس شیخ العالمن ووٚن سُہ چھُ أسۍ آز ونان سون ساینس، سون ساینس چھُ سُہ آز ونان. یعنی أکِس جایہِ چھِ تِم پانس کُن دِوان مِثال، ونان چھِ کہِ ہے بہٕ ہسا چھُس نہٕ یوٗت عٲلِم کِہینۍ، بہٕ ہسا چھُس اکھ اَن پَڑھ، بہٕ ہسا چھُس لۄکٹہِ پایُک اکھ اِنسان. ونان چھِ تِم پانس کُن صبحُک پھُل تٔلۍ، رات گٔے آدا، اَتہِ کیو روٗدُک رادا دِتھ، بانٛگ تہٕ سلوات حق سُنٛد نادا، تَتہِ کیو آکو وادا دِتھ. یعنی امہِ پَتہٕ چھُ اَسہِ یہِ وٕچھُن، دَپان شیخ العالمس ٲسۍ واریاہ مٔرِد، شیخ العالمس ٲسۍ واریاہ مٔرِد. أمۍ سٕنٛدیو خاص مٔریٖدو منٛز چھِ بابا بامودیٖن، بابا بامودیٖن. بابا زین الدین، بابا نصیر الدین، بابا تاج الدین، بابا تاج الدین. یعنی یُس أزیُک سون اَسہِ یہِ لیکچر مطلب معموٗلی ٹایمَس منٛز اَسہِ یہِ بَنوو شیخ العالم سٕنٛدِ زِندگی پٮ۪ٹھ، تہٕ اَتھ منٛز چھِ أسۍ یہِ ہٮ۪کان ؤنِتھ کہِ شیخ العالمَس، شیخ العالم یَپٲرۍ یِمو تہِ ؤنۍ، شیخ العالم یَپٲرۍ تہِ ٲسۍ پَکان، تِم ٲسۍ جنٛگلہٕ، تِم ٲسۍ ہر جایہِ لاگان کُلۍ. آز برونٛہہ 6000 ؤری ییٚلہِ تِمو یہِ ووٚن کہِ اَن پوش تیٚلہِ ییٚلہِ وَن پوش، تُہۍ چھِو آز وٕچھان ییٚلہِ تہِ کانٛہہ لیٖڈَر، ییٚلہِ تہِ کانٛہہ قلمکار کُنہِ تہِ جایہِ تقریٖر چھِ کَران، پَتہٕ چھُ سُہ وَنان تَمام فِلاسفَرَن دٔلیٖل، ساینٹِسٹَن دٔلیٖل کٔمۍ کیٛاہ ووٚن، لیکِن لاسٹَس پٮ۪ٹھ چھُ سُہ یَتھ نٔتیٖجَس پٮ۪ٹھ واتان، ہے شیخ العالمَن ہَسا چھُ ووٚنمُت اَن پوش تیٚلہِ ییٚلہِ وَن پوش. ہاں، اَکھ کَتھ چھِ بیٛاکھ اَکھ تہِ یَتَس اَسہِ یاد تھاوٕنۍ لایق، دَپان شیخ العالمَس، یہِ شیخ العالمہٕ سُنٛد گوٚو خانٛدَر ڈاڈ سَر ترٛال، ڈاڈ سَر چھِ ترٛالَس منٛز اَکھ جاے ییٚتہِ یِہُنٛد خانٛدَر گوٚو. تٔمِس اوس ناو، تٔمِس لٔڑکی اوس ناو زیٖدیت، زیٖدیت کیٛاہ اوس ناو، تٔمِس اوس ناو زیٖدیت. أمِس اَمہِ وقتہٕ ٲسۍ شیخ العالمَس زاے زٕ بَچہِ، أکِس اوس ناو حیدر علی، حیدر بابا، بیٚکِس اوس، لٔڑکی اوس ناو زوٗن، لٔڑکی اوس ناو زوٗن. یعنی کہِ تۄہہِ ووٚنمو مےٚ وُنۍ، ہاں، بیٚیہِ چھِ اَسہِ بیٛاکھ اَکھ کَتھ تھاوٕنۍ یاد کہِ شیخ العالمَس ٲسۍ واریاہو ناوو سۭتۍ یاد کَران. کٲشِر چھِ أمِس وَنان علمدارِ کشمیٖر تہِ، نُدرِش تہِ، شیخ نوٗر الدیٖن تہِ. ییٚلہِ کہِ زَن پَتہٕ اَسہِ ییٚمہِ ساتہٕ أسۍ یہِ لیسَن چھِ کَران ختم، ییٚمہِ ساتہٕ أسۍ یہِ لیسَن چھِ ختم کَران، پَتہٕ چھِ اَمہِ پَتہٕ اَسہِ کوسچن تہِ یِوان اَمہِ پَتہٕ، یعنی شیخ العالم کَر تہٕ کَتہِ زایہِ، یہِ ووٚن مےٚ تہٕ وُنۍ، تِم کَر تہٕ کَتہِ زایہِ، تِم زایہِ کۄیمہٕ گامَس منٛز، ڈیٹ کیٛاہ اوس 1700 عیٖسوی، تہٕ تِمو کیٛاہ پیغام دیُت لوٗکَن، تِمو دیُت لوٗکَن پَزرُک، مِلژارُک تہٕ سَمژارُک سبق. تِہنٛز زِیارت کَتہِ چھِ؟ تِہنٛز زِیارت چھِ ژارِ شریٖف. تِم سٕنٛدٮ۪ن کیٚنٛژَن خلیٖفَن ہُنٛد ناو، سُہ تہِ ووٚن مےٚ تہٕ وُنۍ، تِم سٕنٛدِ خلیٖفَن کیٛاہ چھُ ناو، شیخ العالم کَتھ جایہِ زایہِ، سُہ تہِ ووٚن مےٚ تۄہہِ وُنۍ، شیخ العالم کَتھ جایہِ زایہِ. یعنی کہِ شیخ العالم سٕنٛدِس مۄختصر یَتھ ٹایمَس منٛز ووٚن مےٚ تۄہہِ کہِ شیخ العالم کَر تہٕ کَتہِ زایہِ، أمۍ سٕنٛدِس زٮ۪نُک ؤری کیٛاہ اوس، أمۍ سٕنٛدِس باب صٲبَس کیٛاہ اوس ناو، أمۍ سٕنٛز ماجہِ کیٛاہ اوس ناو، أمِس خانٛدَر کَتہِ گوٚو، یہِ دَفَن کَتہِ چھُ، یِم چھِ کیٚنٛہہ تِم کَتھ یِم تۄہہِ یاد چھِ تھاوٕنۍ ضروٗری، کیٛازِکہِ اَکثر چھُ تۄہہِ ایٚگزامَس منٛز، اِمتِحانَس منٛز پرٛژھنہٕ یِوان زِ شیخ العالم سٕنٛدٮ۪ن ژورَن خلیٖفَن کیٛاہ چھِ ناو، شیخ العالم کَر گٔے نِم عالمہٕ، یعنی شیخ العالمَن کٔژ ؤری گٔر گُزٲرۍ گۄفَن مٔنٛزۍ، شیخ العالم سٕنٛز ماجہِ کیٛاہ اوس ناو، شیخ العالمَس کٔژ بَچہِ ٲسۍ، سُہ ووٚن مےٚ تۄہہِ وُنۍ، أکِس لٔڑکَس اوس، لٔڑکَس اوس ناو حیدر بابا تہٕ لٔڑکی اوس ناو زوٗن. اِنشاء اللہ اگر موقعہٕ سَپدیو
تہٕ بیٚکِس لیکچرس منٛز کرو أسۍ بیٚیہِ تہِ یا بیٚیہِ تہِ کُنہِ ٹاپکس پٮ۪ٹھ کتھ، یا کرو لل دیٚدِ پٮ۪ٹھ کتھ، یا کرو حبہٕ خوتوٗن پٮ۪ٹھ کتھ، کیازِ کہِ اَسہِ چھِ کٲشُر زانُن چھُ سانہِ خٲطرٕ واریاہ ضروٗری، یِتھ کٔنۍ زَن اردوٗ چھُ سانہِ خٲطرٕ ضروٗری، یا اِنگلِش چھُ سانہِ خٲطرٕ ضروٗری، یا میتھمیٹِکس سانہِ خٲطرٕ ضروٗری، کٲشُر سانہِ خٲطرٕ ضروٗری.